السلام علیکم ویوٲرٕز، اَسہِ چھُ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ چِکَن رِستہٕ۔ تَمہِ خٲطرٕ چھُ اَسہِ نیوٗمُت یہِ ماز۔ تَمہِ خٲطرٕ نیوٗ اَسہِ یہِ ماز، بیٚیہِ نیوٗ اَسہِ یہِ نیم۔ یہِ دَگو أسۍ یَتھ منٛز، نیمہِ منٛز۔ أڑ ہنا دَگو أسۍ یَتھ یہِ تَختَس پٮ۪ٹھ یہِ۔ نیمہِ منٛز آو نہٕ اَسہِ اَصٕل پٲٹھۍ یہِ دَگنہٕ کِہیٖنۍ، وۄنۍ لٔگۍ أسۍ ییٚتنَس یہِ یَتھ پٮ۪ٹھ یہِ کَٹ کَرنہِ، تَختَس پٮ۪ٹھ گۄڈٕنٮ۪تھ۔ اَتھ ترٛوو اَسہِ نُنہٕ چمچہٕ اَکھ، ترٛوو اَسہِ نیمہِ منٛز بیٚیہِ۔ وۄنۍ دَگو أسۍ یہِ اَتھ نیمہِ منٛز اَصٕل پٲٹھۍ۔ نوٗنہٕ سۭتۍ چھِ یَلہٕ گژھان یہِ۔ یورٕ کَنۍ نیوٗ اَسہِ آب، یہِ کَرو أسۍ ڈِپ اَتھ منٛز، یہِ آبَس منٛز یہِ ژھۄٹ۔ أتی گژھِ نہٕ اَتھ ژھۄٹَس یہِ چِپکِتھ یہِ کینٛہہ۔ ترٛوو اَسہِ ییٚتنَس یہِ مصالہٕ اَتھ، مرژٕوانٛگَن، لیٚدٕر، بیٚیہِ ترٛٲے اَسہِ کینٛہہ مصالہٕ۔ بیٚیہِ ترٛٲوٕس میتھ، بیٚیہِ ترٛٲوٕس زیٖرا پوڈَر، بیٚیہِ ترٛٲوٕس بَڑٕ ٲلہٕ۔ بیٚیہِ ترٛٲوٕس گرم مصالہٕ، بیٚیہِ ترٛٲوٕس لیٚدرِ چمچہٕ اوٚڑ۔ دَگو أسۍ یہِ بیٚیہِ۔ چھُ دَگُن اَصٕل پٲٹھۍ، یہِ گژھِ گژھُن سافٹ۔ ییٚتنَس کَرو أسۍ ٹھوٗل اَکھ أسۍ اَتھ منٛز ایڈ۔ کَرو گۄڈٕ أسۍ یہِ مِکس۔ دَگو أسۍ یہِ بیٚیہِ وۄنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ کیُتھ کَلَر آو۔ یہِ گوٚو وۄنۍ رِستو خٲطرٕ تیار۔ وۄنۍ بَناوو أسۍ ییٚتنَس رِستہٕ اَتھ۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ دِژ اَسہِ رِستَن ہٕنٛز شیپ۔ اَتھ چھِ دِنۍ گول شیپ۔ اَسہِ بَنٲے یِم رِستہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ کۭتیٛاہ رِستہٕ بَنیٛاے۔ وۄنۍ کَرو أسۍ یہِ کَوَر، کَرون أسۍ یہِ بویِل۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ گوٚو تیار۔ یورٕ کِنۍ نیوٗ اَسہِ تیٖل، اَتھ منٛز کَرو أسۍ یِم گَنٛڈٕ فرٛاے۔ ییٚتنَس ترٛاوو أسۍ اَتھ ٹماٹر پیوٗری منٛز۔ کَرو بیٚیہِ أسۍ یہِ مِکس۔ یہِ چھُ کَرُن اَصٕل پٲٹھۍ مِکس۔ کَرو أسۍ رِستہٕ ایڈ منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم رِستہٕ کۭتیٛاہ اَصٕل چھِ بَنیمٕتۍ۔ وۄنۍ کَرو أسۍ یِم مِکٕس۔ یِم گٔے فرٛاے رِستہٕ تہِ۔ وۄنۍ ترٛاوو أسۍ یَتھ مصالہٕ اَتھ منٛز، مرژٕوانٛگن اَکھ چمچہٕ، نوٗنہٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛاووس لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاووس أسۍ مصالہٕ۔ کَرو أسۍ یہِ بیٚیہِ مِکٕس۔ ترٛوو اَسہِ یَتَتھ یہِ گرم مصالہٕ، کَرو بیٚیہِ مِکٕس۔ تُہۍ ہیٚکِو پنٛنہِ پَسنٛد پٮ۪ٹھ کانٛہہ تہِ مصالہٕ ترٛٲوِتھ۔ وۄنۍ ترٛاوو أسۍ یَتھ منٛز اَکھ گِلاس آب، اَکھ پٮ۪ٹھ زٕ گِلاس تام ترٛاووس۔ یُس اَتھ پَنُن رَس اوس، ژھُن اَسہِ اَتھ ترٛٲوِتھ۔ کَرو أسۍ یہِ کَوَر۔ 10-15 مِنَٹ گٔے، سٲنۍ ریسِپی گٔے تیار۔ وۄنۍ کَرو أسۍ یہِ سٔرو۔ رِستہٕ کَس کَس چھِ پَسنٛد، سُہ لیکھزیو کومٮ۪نٛٹ باکسَس منٛز۔ سٲنۍ ریسِپی چھِ ریڈی۔ تُہۍ ہیٚکِو نہٕ ؤنۍتھٕے کہِ یِم کۭتیٛاہ اَصٕل چھِ گٔمٕتۍ۔ یِمَن چھُ گوٚمُت واریاہ زیادٕ مَزٕ، یِم چھِ گٔمٕتۍ واریاہ زیادٕ ٹیسٹی۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو پَسنٛد آمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینٛڈ۔ اللہ حافظ۔ دُعاہَن منٛز ییٖزیو یاد تھاوان۔